اکھ تیُتھ اکھ خلا اکھ کہِ یقیناً أسۍ ہٮ۪کو نہٕ یہِ خلا تہٕ یہِ ژھرٮ۪ر پوٗرٕ کٔرِتھ کینٛہہ۔ بس یُتُے کہِ چوٗنٛکہِ موت چھُ حق، کانٛہہ تہِ اِنسان ہیٚکہِ نہٕ اَمہِ موتہٕ نِش فرار کٔرِتھ کینٛہہ۔ انبیاء آیہِ، اوصیاء آیہِ، پیغمبر آیہِ، امام آیہِ، سارنٕے پیوٚو اَمہِ موتُک مَزٕ وٕچھُن اور کانٛہہ تہِ اِنسان ہیٚکہِ نہٕ اَمہِ موتہٕ نِش فرار کٔرِتھ کینٛہہ۔ مگر روزان چھُ تی، یہِ اِنسان یَتھ زِندگی منٛز کَرِ، یَتھ کائناتَس منٛز کَرِ۔ اور بیٚیہِ أسۍ کیٛاہ ہٮ۪کو أمِس شخصیتس متعلق گفتگو کٔرِتھ؟ مےٚ کوٚر عرض، یۄس عظیٖم شخصیت، بس یُتُے اللہ تعالیٰ سٕنٛدِس بارگاہس منٛز کرو دعا، پروردگارا، بحق محمد و آل محمد، یقیناً یہِ اوس مداح اہل بیت، یہِ اوس مرثیہ نگار، أمۍ سُنٛد مقام آسہِ جنت۔ أسۍ کرو دعا، پروردگارا، جنتس منٛز کر أمۍ سُنٛد مقام عالی۔ آمین۔ پروردگارا، یہِ سون سمُن تھاو قبوٗل۔ آمین۔ آے پروردگارا، حاضریٖنن ہٕنٛدۍ دیٖنی دُنیاوی حاجات تھاو روا۔ آمین۔ مریضن کر شفاء کامل عطا۔ آمین۔ یِمو مریض بیمارو التماس دعا چھُ کوٚرمُت۔ التماس دعا۔ بیمار، آز چھُ شب جمعہ، بحق باب الحوائج ابو الفضل العباس علیہ السلام، ییٚمہِ آنہٕ کٔرٕکھ شفاء کامل عطا، ییٚمہِ آنہٕ کٔرٕکھ شفاء عاجل عطا۔ آمین۔ الہی پروردگارا، سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر دوا۔ آمین۔ الہی پروردگارا، یِم تہِ ییٚمہِ دُنیا درٛاے، سٲنۍ آبا و اجداد، علماء، ذاکرین، مجتہدین، دوستداران اہل بیت علیہم السلام، تازٕ مرحومین ذوی الحقوق اور یہِ تازٕ مرحوم، یِم سٲری کٔرِکھ دٲخل جنت۔ آمین۔ قبر کر پُرنوٗر۔ آمین۔ الہی پروردگارا، یِم سٲنۍ نوجوان بے روزگار، تِمن کر باعزت روزگار عطا۔ آمین۔ روزگار تِمن کر وسعت روزی عطا۔ آمین۔ الہی پروردگارا، از عذاب قبر، از عذاب جہنم دِ اسہِ نجات۔ آمین۔ الہی پروردگارا، سانہِ حد کر سون امام ظہور، آمین۔ سانہِ چشم کر تہنٛدِ نوٗرٕ سۭتۍ پُرنوٗر۔ آمین۔ بحق محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ بہرحال عرض کوٚرُم کہِ مجلس چھِ مجلس عزا، مجلس تعزیت اور ہندوستانُک یہِ مایہِ ناز شاعر، مرثیہ نگار، یِم اسہِ نِش جُدا گٔے، یقیناً یِتھ پٲٹھۍ عرض کوٚرُم کہِ یہِ خلا تہٕ یہِ ژھرٮ۪ر ہٮ۪کو نہٕ أسۍ پوٗرٕ کٔرِتھ کینٛہہ۔ بہرحال، أہنٛدِس ایٖصالِ ثوابس منٛز چھِ یہِ مجلس قٲیِم آمٕژ کرنہٕ۔ یِم کلمات، یہِ ذِکر أسۍ ییٚتٮ۪ن کرو، انشاءاللہ پروردگار عالم کرِ اسہِ تہِ ہدایت اور أمِس مرحوٗمس تہِ کرِ جنت الفردوس عطا۔ آمین۔ اور یقیناً یِژھ مجلس چھِ آسان ژینوٕنۍ اور یہِ چھِ آسان وقت غنیمت اِنسان سٕنٛدِ خٲطرٕ کہِ اِنسان تہِ گژھِ متوجہ کہِ موت چھُ یِنہٕ وول، مگر کیُتھ موت گژھِ أمِس اِنسانس یُن۔ اکثر چھِ أسۍ دُعا کران، دُعا چھِ أسۍ کران کہِ پروردگارا، اسہِ کر پننہِ وتہِ منٛز شہادت نصیب۔ یعنی موت چھُ یُن، کانٛہہ تہِ اِنسان ہیٚکہِ نہٕ اَمہِ موتہٕ نِش فرار کٔرِتھ کینٛہہ۔ مگر أسۍ چھِ وَنان کہِ یہِ موت کیُتھ موت گژھِ اَسہِ آسُن؟ یہِ ہسا گژھِ آسُن اَسہِ شہادتُک موت۔ انشاءاللہ۔ تَوَے چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان کہِ شہیٖد، بہرحال اَتھ چھِ پَنٕنۍ درجہِ، یِتھ پٲٹھۍ أسۍ ایٖمانَس چھِ أسۍ درجہِ بیان کران، بے شک۔ یِتھَے پٲٹھۍ چھِ شہادتَس تہِ پَنٕنۍ درجہِ۔ بے شک۔ یِتھ پٲٹھۍ ذِکر چھُ آمُت رِوایتَس منٛز کرنہٕ کہِ یُس تہِ اِنسان شبِ جمعہ، الجمعۃ سید الایام، یُس جمعہ چھُ، یہِ چھُ تمام دۄہَن ہُنٛد سردار۔ من مات فی یومہ و لیلتہ، یُس تہِ اِنسان جمعہ دۄہ یا شبِ جمعہ ییٚمہِ دُنیا نیرِ، مات شہیدا، أمۍ سُنٛد موت تہِ چھُ شہیٖد سُنٛد موت، ماشاء اللہ۔ یعنی أمِس تہِ چھُ درجے شہادت نصیٖب گژھان۔ یہِ چھُ جمعہٕچ اہمیت۔ یِتھَے پٲٹھۍ فرماوان رحمتاً للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، من مات علی حب آل محمد مات شہیدا۔ یُس تہِ اِنسان محبت اہل بیت علیہم السلام ہٮ۪تھ ییٚمہِ دُنیا نیرِ، موت آسہِ دِلس منٛز چھُس محبت اہل بیت، ملک الموتن کوٚر روح قبض، مگر ولایت و امامت اہل بیت علیہم السلام چھِ دِلس منٛز موجود۔ فرماوان رحمتاً للعالمین، یہِ اِنسان تہِ مہ سمجھُن ژٕ کم، مات شہیدا، أمۍ سُنٛد مقام تہٕ منزلت تہِ کیٛاہ چھُ، أمۍ سُنٛد مرتبہٕ تہِ کیٛاہ چھُ، کہِ أمۍ سُنٛد موت چھُ أکِس شہیٖد سُنٛد موت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛازِ سورُے اسلام کیٛازِ چھُ فرماوان رحمة للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم؟ توجہ کٔرۍزیو، کیٛازِ کُس خزانہٕ چھُ اَسہِ دِلس منٛز، شاید أسۍ چھِنہٕ اتھ خزانس قدر کران کینٛہہ۔ پروردگار عالم خالق کائنات ارشاد فرماوان اور أتھۍ کُن اشارٕ کران، أمِس انسانس کیٛازِ یوٗتاہ درجہٕ؟ کیٛازِ ییٚمہِ ساتہٕ اکہِ طرفہٕ سٲرٕے رسالت، اکہِ طرفہٕ سورُے اسلام، توجہ کٔرۍزیو، اور یِم سٲری یژھان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس اجر دیُن، اجرت دِنۍ، مزوٗرۍ دِنۍ۔ کیٛازِ محنت کٔر، مشقت کٔر، رحمة للعالمینو یہِ اسلام واتنووُکھ اَسہِ تام، سٮ۪ٹھاہ محنت۔ مےٚ چھُ بارہا عرض کوٚرمُت تُہنٛدِس خدمتس منٛز، یہِ اسلام چھُنہٕ یِتھَے پٲٹھۍ اَسہِ پلیٹس منٛز کوٚرُکھ پیش تہٕ ووت اَسہِ تام، نہ، اَمہِ خٲطرٕ چھِ سٮ۪ٹھاہ قۄربٲنی۔ اگر ابتدائے اسلام پٮ۪ٹھے أسۍ نظر ترٛاوو، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو کم کم قۄربٲنی چھِ اَمہِ خٲطرٕ دِژمٕژ۔ کنہِ تہِ رچکھ، کنڈیو پٮ۪ٹھ تہِ ٲسۍ پکان، ژھۄٹھ تہِ ٲسۍ پانس پٮ۪ٹھ رٹان، مگر یہِ اسلام واتنووُکھ اَسہِ تام۔ توجہ چھا؟ وۄنۍ ییٚمہِ ساتہٕ مدینس منٛز قیام کوٚر، فتح مکہ سپدو، وۄنۍ آے یِم مہاجر، یِم انصار، یِم گٔے جمع، دوٚپُکھ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تۄہہِ حض کٔرٕو زحمت، تۄہہِ کٔرٕو مشقت، تۄہہِ کٔرٕو محنت، یہِ اسلام اَسہِ کوٚروٕ ہدایت، لہذا أسۍ تہِ حض یژھان تۄہہِ تھوڑا اجر دیُن۔ بہرحال أسۍ ہٮ۪کو نہٕ دُنیٲوی اعتبار اتھ مقابلہٕ دِتھ کینٛہہ، مگر أسۍ دِمو اجر۔ مگر سون ٹوٹھ نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ سون ٹوٹھ نبی چھُنہٕ توٚتام کلامٕے کران، یوٚتام نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی چھُ نازل گژھان۔ صلوات۔ لہذا انتظار کران، توجہ کٔرۍزیو عزیزو۔ بہرحال، یِم ژٕے چھِ، یِم موقعہٕ چھِ غنیمت، شب چھُ شبِ جمعہ، أسۍ تہِ گژھو متوجہ، تاکہ أسۍ تہِ لبو ہدایت، یُس وٕنکیٚس معاشرس منٛز اکھ عجیب کیفیت چھِ، یا یتھ عذابس منٛز أسۍ گرفتار چھِ، کیٛاہ وجہ چھِ امیُک؟ أسۍ کرو سورُے، بہٕ کرٕ مختصر، مگر یِم سٲری چیٖز چھِ اَسہِ نظرن تل تھاوٕنۍ کہِ اَسہِ کوکُن چھُ گژھُن، أسۍ کوکُن چھِ گژھان، سٲنۍ قدم کوکُن گژھن گژھٕنۍ، سٲنۍ قدم کوکُن چھِ گژھان۔ توجہ چھا؟ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، أسۍ دِمو اجر۔ مطلب، أسۍ کیٛاہ چھِ اجر دِوان؟ أسۍ دِمو مال۔ ییٚلہِ حضرت امام حسین علیہ السلام سٕنٛدِس خدمتس منٛز سُہ شخص، ییٚمۍ شخصن ونیو امامس، دوٚپنس، ہے، بہٕ نہ حض یِمہٕ نہٕ۔ ییٚلہِ مکہٕ نٮ۪بر درٛاے مولا امام حسین علیہ السلام، صلوات پٔرِو۔ خیمہٕ کوٚرُکھ نصب، اَتہِ اوس بیٛاکھ اکھ شخصا، اکھ گۄناہ گار، معصیت کار، مگر امام یژھان یہِ گوٚژھ ہدایت لبُن۔ توجہ کٔرۍزیو عزیزو، یہِ گوٚژھ ہدایت لبُن، کیٛازِ أسۍ چھِ ہر کانٛہہ چیٖز تولان کَمہِ سۭتۍ؟ مالِ دُنیا سۭتۍ۔ أسۍ چھِ دُنیٲوی اعتبار وٕچھان، مال اعتبار۔ یِمو تہِ دَپیو، أسۍ دِمو مال، مگر تُہۍ وٕچھِو یہِ شخص تہِ، یُس امام سٕنٛدِس خدمتس منٛز گۄڈٕ ژھٕنِس اصحاب، ییٚلہِ نہٕ اصحاب کامیاب گٔے، یہِ چھُ طولٲنی داستان، پانہٕ گوٚو امام حسین علیہ السلام۔ پانہٕ گوٚو، کیٛازِ یہِ چھُ گمراہ گژھان، لہذا پانے نیوٗ امامو تشریف۔ اور ییٚمہِ ساتہٕ امام ووت اتھ خیمس اندر، دوٚپنس، ہے، بہٕ چھُس فرزندِ زہرا، وَل سا مےٚ کر مدد، مےٚ کر یاوری۔ ژےٚ چھےٚ نا یِم روایات بوٗزمٕژ، حدیث کرنس بیان؟ دوٚپنس، مولا، مےٚ نہ حض فرصتٕے، مےٚ کتہِ حض فرصت، بہٕ یِمو تۄہہِ۔ آ، وۄنۍ اگر تُہۍ میون مدتٕے چھِو یژھان، توجہ کٔرۍزیو۔ یُس تہِ تۄہہِ بہتریٖن گُر باسیو، سُہ نِیِو تُہۍ۔ مولا امام حسین علیہ السلام چھِ تبسم کران، دوٚپنس، ییٚلہِ نہٕ ژٕ پانہٕ، مےٚ کیٛاہ کوٚرُن چٲنِس گُرِس؟ توجہ چھا؟ ییٚلہِ نہٕ ژٕ پانہٕ، مےٚ کیٛاہ کرُن چٲنِس گُرِس؟ بہٕ یِمہٕ نہٕ مسجد، مسجد انہٕ فین۔ ییٚلہِ نہٕ بہٕ پانہٕ یِمہٕ مسجد، میون فین لگاوُن کیٛاہ کرِ؟ بہٕ یِمہٕ نہٕ پانہٕ مسجد منٛز، بہٕ انہٕ فرش۔ میٲنۍ فرش انُن کیٛاہ کرِ؟ توجہ چھا؟ بے شک، یِتھے پٲٹھۍ آیہِ یِم تہِ، یِمو تہِ تولیو اسلام کمہِ سۭتۍ؟ گُریو۔ پونٛسو سۭتۍ۔ دوٚپ، ہے، مال حض دِمو، البتہ مال دیُن تہِ چھُ ضروٗرت۔ اگر حضرت خدیجہ علیہ السلام سُنٛد مال آسہِ ہا نہٕ، اسلام آسہِ ہا نہٕ وٕنکیٚس یتھ کمالس منٛز کینٛہہ۔ یہِ ٲس تمہِ مالٕچ قربٲنی۔ صلوات پٔرۍتو بُلند۔ یہِ چھُ اَسہِ وٕچھُن محبت اہل بیت، یہِ کیٛازِ چھُ شہادتُک درجہٕ؟ کیٛازِ یہِ چھُ اجر رسالت، یہِ چھُ رسالتُک اجر، محبت اہل بیت علیہم السلام۔ یہِ چھُ سمجھُن، بہٕ چھُ طولٲنی موضوع، بہٕ ہٮ۪کہٕ نہٕ اَتھ سۭتۍ انصاف کٔرِتھ یَتھ مختصر وقتس منٛز۔ آے جمع گٔے، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، رٹ حض مال، رٹ حض دولت، مگر اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی یِوان۔ کیٛازِ سون ٹوٹھ نبی چھُنہٕ توٚتام کلامٕے کران، یوٚتام نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ وحی گژھِ نازل۔ وحی آو کُل، یا حبیب، اے رسول صلی اللہ علیہ وآلہ وسلم، وَن حض یِمن، لا اسألکم علیہ اجرا، مےٚ نہ چھُنہٕ تُہُنٛد کانٛہہ تہِ اُجرت ضروٗرت کینٛہہ۔ وۄنۍ دِیِو تُہۍ مال، وۄنۍ دِیِو تُہۍ پونٛسہٕ، وۄنۍ دِیِو تُہۍ زٔمیٖن، وۄنۍ دِیِو تُہۍ زِراعت، مےٚ نہ چھُنہٕ یہِ ضروٗرت کِہیٖنۍ۔ ہاں، وۄنۍ اگر تُہۍ یژھانٕے چھِو رسالتُک اجر عطا کرُن، یعنی اُجرت دِنۍ رحمتاً للعالمینس، کیٛاہ کٔرِو؟ الا المودۃ فی القربی۔ تیٚلہِ کٔرِو تُہۍ قرباہن ہُنٛد مودت تہٕ محبت۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یعنی اقرباہن ہُنٛد، قرباہن ہُنٛد مودت تہٕ محبت چھُ کرُن۔ یِہوٚے چھُ اجر رسالت۔ کیٛازِ؟ یہِ چھُ عینِ دین۔ ییٚتٮ۪ن محبت آسہِ، تتٮ۪ن چھِ اطاعت تہِ، تتٮ۪ن ما ہٮ۪کو نٮ۪بر نیٖرِتھ۔ توے فرماوان رحمتاً للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، من مات علی حب آل محمد، یُس تہِ انسان محبت آل محمد علیہم السلام ییٚمہِ دُنیا نیرِ، موت یِیَس، ولو کہ میدانِ جنگس منٛز یِیَس نہٕ موت، مات شہیدا۔ أمۍ سُنٛد موت، أمۍ سُنٛد درجہٕ چھُ سُے یُس میدانِ کارزارس منٛز شہید چھُ گژھان۔ صلوات۔ کیٛازِ ییٚمہِ ساتہٕ أمِس محبت یی، توجہ کٔرۍزیو، یہِ چھُنہ اَسہِ اکھ یہِ کہ محبت اہل بیت علیہم السلامس کیٛازِ چھِ ییٖژاہ، أمِس کیٛازِ شہادتُک درجہٕ أمِس انسانس؟ کیٛازِ یُس تہِ انسان محب اہل بیت علیہم السلام آسہِ، حقیقتاً یہِ آسہِ محب قرآن، یہِ آسہِ محب اسلام۔ توجہ کٔرۍزیو، ییٚمِس منٛز محبت اہل بیت آسہِ، یہِ چھُنہٕ سوالٕے کہِ أمِس کیٛاہ آسہِ نہٕ قرآنُک محبت۔ کیٛازِ؟ أسۍ چھِ وٕچھان تاریخ، ییٚمہِ ساتہٕ أسۍ پھِرو، توجہ کٔرۍزیو، اہل بیت علیہم السلام چھِنہٕ قرآن نِش جُدٲے گٔمٕتۍ۔ أسۍ ہٮ۪کوا کانٛہہ تاریخُک کانٛہہ تیُتھ ہیوٗ لٔبِتھ کہِ اہل بیت علیہم السلام آسن قرآن نِش جُدا؟ توے پیوٚو فرماوُن رحمتاً للعالمین حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ اکھ صلوات پٔرِو۔ صل على محمد وآل محمد۔ فرمو رحمتاً للعالمین، القرآن حق، قرآن کیٛاہ سا چھُ؟ حق۔ توجہ کٔرۍزیو۔ وعلی مع القرآن، اور مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلام کتھ سۭتۍ چھِ؟ قرآنس سۭتۍ۔ صلوات پٔرِو۔ اللهم صل على محمد وآل محمد۔ اور ییٚمہِ ساتہٕ حق، توجہ کٔرۍزیو، ییٚمہِ ساتہٕ حق قرآنس سۭتۍ چھُ اور علی علیہ السلام چھُ قرآنس سۭتۍ، امیُک مطلب کیٛاہ گوٚو؟ ہاں، امیُک مطلب گوٚو علی مع الحق والحق مع علی۔ بس علی علیہ السلام چھُ حقس سۭتۍ اور حق چھُ مولائے کائنات امیر المومنین علی ابن ابی طالب علیہ السلام۔ صلوات۔ اللهم صل على محمد۔ توے چھِ بجہِ صورت چھِ اکٲے، آز چھُنہ یہِ بحث، آز چھُ یہِ گفتگو۔ ہر ژۄپٲرۍ، ہر کُنہِ طرفہٕ چھُ یہِ گفتگو، یہِ بحث کہِ اسلامس ہسا چھِ واریاہ، مُسلمانن منٛز چھِ واریاہ فرقہٕ گٔمٕتۍ۔ چھُنا؟ ہر کانٛہہ فرقہٕ چھُ یہِ دعویٰ کران کہِ أسی لبو پگاہ روزِ محشرس منٛز نجات۔ یعنی نجات لبن وٲلۍ چھِ أسی، چھا سٲری دعویٰ کران؟ مگر رحمتاً للعالمینو کوٚر مشخص، فرمو، یہِ چھُ حدیث اَسہِ نِش موجود، اور اہل سنت حضرات تہِ اتھ روایتس مانان، دپان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو فرمو، مےٚ پتہٕ گژھن میٲنِس امتس 73 فرقہٕ۔ اور یِمو 73 منٛز آسہِ اکوے فرقہٕ، فرقہ ناجیہ، یعنی یُس فرقہٕ نجات لبہِ۔ توجہ کٔرۍزیو، آز چھُ اَسہِ وٕچھُن، آیا أسۍ چھا واقعاً تٔتھۍ فرقس سۭتۍ کِنہٕ بیٚیہِ کُنہِ فرقس سۭتۍ چھِ۔ اتھ چھُ حدیث اور یہِ چھُ متفق علیہ حدیث۔ اتھ حدیثس منٛز چھُنہٕ کانٛہہ تہِ شک شبہہ کینٛہہ، موثق روایت۔ فرمو رحمتاً للعالمینو، ستکون من بعدی فتنہ۔ اصحاب ٲسۍ تشریف فرما، دوٚپنکھ، ہے اولا، بہٕ دِمو تۄہہِ آیندٕچ خبر، بہٕ دِمو تۄہہِ آیندٕچ خبر۔ یا رسول اللہ صلی اللہ علیہ وسلم، آیندٕچ خبر کیٛاہ چھِ؟ فرموو، ستکون من بعدی فتنہ، مےٚ پتہٕ گژھیو امتس منٛز اکھ فتنہٕ اکھ۔ توجہ کٔرۍزیو، مےٚ پتہٕ گژھیو فتنہٕ۔ اور ییٚمہِ ساتہٕ فتنہٕ گژھِ، انتشار آسہِ۔ آز چھِ أسۍ ونان، ہے، ہُہ حض ونان یِتھ پٲٹھۍ، یہِ عٲلِم ونان یِتھ پٲٹھۍ، ہُہ مسلک ونان یہِ، یہِ مسلک چھُ ونان یہِ کتھ، وۄنۍ کوکُن گژھو أسۍ؟ یہِ چھےٚ نا پریشٲنی؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو کٔر سانہِ خٲطرٕ وتھ مشخص۔ اَسہِ نہٕ پریشان گژھنٕچ ضروٗرتٕے۔ اَکٲے وتھ کٔر رحمتاً للعالمین بیان۔ عرض کوٚرُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٚمہِ ساتہٕ یہِ فتنہٕ گژھِ، أسۍ کیٛاہ کرو؟ فالزموا علی ابن ابی طالب علیہ السلام۔ اللهم صل على محمد وآل محمد۔ آ، اَسہِ اَکٲے کہوت، محبت اہل بیت چھِ اَسہِ وٕچھُن۔ اَسہِ اَکٲے کہوت، اگر اَسہِ حق چھُ وٕچھُن، حق کوکُن چھُ، رحمتاً للعالمین فرماوان، ژٕ گژھ تَمہِ وَتہِ، ژٕ کر سۄے وَتھ اختیار، یۄس چٲنۍ مولا امیر المومنین علی ابن ابی طالب علیہ السلامن اختیار آسہِ کٔرمٕژ۔ اَسہِ چھِ سۄے وَتھ اختیار کَرٕنۍ۔ یعنی یہِ چھَنہٕ فقط یہِ حدیث مولاہَس متعلق کینٛہہ، نہ، بلکہ یہِ چھُ اہل بیتن متعلق، یہِ چھُ 12 امامن متعلق۔ یعنی اَسہِ چھِ سۄے وَتھ اختیار کَرٕنۍ یُس سون امام، یُس سون ولی۔ کیٛازِ؟ توجہ کٔرۍزیو، کیٛازِ أسۍ تہِ چھِ یژھان رحمتاً للعالمینس اَمہِ رسالتُک اجر عطا کرُن۔ توجہ چھا؟ أسۍ چھِنہ یژھان اجر امہِ رسالتُک عطا کرُن۔ بے شک۔ وۄنۍ کِتھ پٲٹھۍ کرو أسۍ یہِ اجر امہِ رسالتُک عطا؟ أسۍ چھِ ونان اَسہِ حض چھُ محبت، مگر یُس محبت اَسہِ چھُ، آیا واقعاً یِہوٚے چھا محبت؟ یِہوٚے گوٚو محبت؟ اگر أسۍ مثال نِمو، اَسہِ آسہِ کٲنٛسہِ ہُنٛد محبت، اَتھ آسہِ اَسہِ آزمٲیش کَرٕنۍ، اَتھ آسہِ اَسہِ امتحان کَرُن۔ آیا واقعاً أمِس چھا یہِ محبت کِنہٕ نہٕ؟ أسۍ کِتھ پٲٹھۍ کَرو أمِس آزمٲیش امتحان؟ یہِ چھِ عقل تہِ وَنان، أسۍ تہِ وَنان۔ ہے، کٔرِو سا آزمٲیش، أسۍ وٕچھو یہِ کوٗتاہ چھُ أمۍ سُنٛد مُطیع تہٕ أمۍ سُنٛد اطاعت گُزار۔ مثلاً، دَپو، ہے، أمِس نفرس، أمِس شخصس یا أمِس لڑکس، أمِس حض مٲلۍ سُنٛد محبت، أمِس حض ماجہِ ہُنٛد محبت۔ مگر یہِ کتٮ۪ن چھُ گژھان ظٲہِر؟ ییٚلہِ أمِس مول یا موج کانٛہہ حُکم دی، یہِ کرِ تتھ حُکمس پٮ۪ٹھ عمل۔ اگر أمۍ نافرمٲنی کٔر، اگر أمۍ نافرمٲنی کٔر، کانٛہہ ونہِ أمِس چھُ محبت؟ ونہِ حض کانٛہہ؟ ہاں، تُہۍ چھِو متوجہ؟ بس بہٕ کرٕ مختصر۔ ونہِ کانٛہہ أمِس چھُ محبت؟ نہ، قطعاً نہٕ۔ دپان، ہے، یہِ نافرمان، أمِس کتہِ آسہِ أمۍ سُنٛد محبت؟ اگر أمِس محبت آسہِ ہا، تیٚلہِ کرِ ہا یہِ اطاعت۔ توجہ چھا؟ تیٚلہِ کرِ ہا یہِ مٲلِس ماجہِ ہٕنٛز اطاعت۔ گوٚو، دُنیٲوی اعتبارٕ چھُکھ ژٕ یہِ معیار لگاوان، یہِ کہوٹ تھاوان، دپان چھُکھ، محبتس سۭتۍ یوٚتام نہٕ اطاعت آسہِ، توٚتام چھُنہٕ محبت مکمل کینٛہہ۔ ہاں، تَلہٕ أسۍ وٕچھو وۄنۍ پانہٕ۔ بے شک، بے شک۔ أسۍ وٕچھو پانہٕ، أسۍ وٕچھو أسۍ کیٛاہ چھِ کران۔ بے شک۔ آیا ییٚمہِ محبتُک أسۍ اظہار چھِ کران، آیا تتھ محبتس سۭتۍ چھا اطاعت؟ تتھ محبتس سۭتۍ چھا حض اطاعت؟ کم سے کم أسۍ ہٮ۪کو نہٕ تتھ مقامس پٮ۪ٹھ وٲتِتھ۔ أسۍ وٕچھو یِمن افرادن ہٕنٛز أسۍ تعریٖف چھِ کران۔ أسۍ چھِ واریاہ، واریاہ واقعات تہِ چھِ بیان کران، واریاہ یِم تہِ چھِ بیان کران۔ اَسہِ چھُ وٕچھُن اَسہِ کۭژاہ فِکر، اَسہِ کۭژاہ فِکر۔ یہِ اوس نجف اشرفس منٛز اکھ شخصا اکھ، سُہ تہِ اوس محب اہل بیت اوس، سٮ۪ٹھاہ محبت اوسُس اہل بیت علیہم السلامن ہُنٛد، سٮ۪ٹھاہ محبت۔ اکھ صلوات پٔرِو محمد۔ اللهم صل على محمد وآل محمد۔ سٮ۪ٹھاہ محبت اوسُس اہل بیت علیہم السلامن ہُنٛد۔ دپان اوس، خدایا، ہر صبح شام اوس دعا کران خدایس، خدایا، مےٚ گوٚژھ وقتہٕ کِس امام سُنٛد ملاقات۔ مےٚ گوٚژھ وقتہٕ کِس امام سُنٛد ملاقات۔ صبح شام۔ یہِ کیٛاہ اوس؟ یہِ اوس کِریانہٕ کٕنان، کِریانہٕ دُکان اوسُس۔ صبح شام اوس دعا کران۔ یِتھ پٲٹھۍ أسۍ تہِ چھِ الحمدللہ، أسۍ سٲری چھِ تمنا کران، آرزو کران، اَسہِ تہِ گوٚژھ وقتُک امام ملاقات دیُن۔ اور انشاءاللہ أسۍ کرو یِہوٚے دعا، آز چھُ شبِ جمعہ تہِ، اللہ تعالیٰ کٔرِن اَسہِ زیارت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف نصیب۔ صلوات۔ اللهم صل على محمد۔ یہِ تہِ اوس محب، دِلس منٛز محبت۔ اَکہِ لٹہِ آس زٕ نفر، دوٚپہس، ہے، اَسہِ دِ سا کفن۔ مگر أمِس گوٚو پننہِ جایہِ خیال، یِم گژھن نہٕ عام نفرا آسٕنۍ کینٛہہ۔ دوٚپُکھ، ہے، تُہۍ نسا چھِو نہٕ ییٚتِکۍ روزن وٲلۍ کینٛہہ، مےٚ ؤنِو، تُہۍ کتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ أمۍ کٔر تھپھ۔ بہرحال، یہِ چھُ انتظام ہورٕ۔ أمۍ کٔر تھپھ، یہِ گوٚو متوجہ۔ دوٚپنَس، تُہۍ چھِو نہٕ ییٚمہِ شہرٕکۍ، نہ چھِو، مےٚ ؤنِو سا، تُہۍ کتہِ پٮ۪ٹھ؟ بہرحال، ییٚلہِ أمۍ یِم مجبوٗر کٔرۍ، یِمو ووٚنُس، أسۍ چھِ اَکہِ وادی پٮ۪ٹھٕ، أسۍ چھِ وقتٕکۍ امام، امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ محمد وعجل فرجہ۔ أسۍ ٲسۍ تٔمۍ سوٗزمٕتۍ، اَسہِ چھُ کفن ضروٗرت۔ دیُتنکھ کفن، کیٛاہ اوس یِمن ضروٗرت دیُتنکھ، مگر وۄنۍ چھُنہٕ تھپھ ترٛاوان یَلہٕ کِہیٖنۍ۔ دَپان چھُکھ، نہ سا، مےٚ تہِ نِیِو، مےٚ تہِ نِیِو سۭتۍ پانَس۔ بہٕ کَتہِ، مےٚ یوٗت کال ووت دُعا کران، مےٚ تہِ نِیِو سا پانَس سۭتۍ۔ دوٚپُس، اَصٕل وَل، سٲنۍ کٲم گٔے توٚتام وات، توجہ کٔرۍزیو۔ دوٚپُس، سٲنۍ کٲم چھِ، سٲنۍ ذِمہٕ دٲری چھِ یہِ کہِ أسۍ واتناووتھ ژٕ تَتھ جایہِ تام۔ پتہٕ امام دی یا ملاقات یا نہ دی یا، أسۍ ہٮ۪کوے نہٕ تَمِچ گارنٹی دِتھ۔ آ، أسۍ دِمو نہٕ تَمِچ ضمانت کینٛہہ۔ نہ، فی الحال واتنٲیِو مےٚ تُہۍ توٚتَتھ تام، توجہ کٔرۍزیو۔ منٛزٕ آو دٔریاو۔ ییٚلہِ وۄنۍ پکان چھِ، دٔریاو آو۔ دوٚپُن، ہے، دٔریاوٕے چھُ، وۄنۍ کیٛاہ کرو؟ اَتہِ گژھِ ناوا واوا آسٕنۍ۔ بس ہے، پکھ، کرٕ امام زمانہ سُنٛد خیال تھاو دِلس منٛز۔ پکھ۔ دَپان چھُس وۄنۍ دِلس منٛز، اورٕ چھُس نا وَنان، آرزو چھُس بہٕ کرٕ وقتہٕ کِس امام سُنٛد ملاقات۔ امام زمانہ چھُ دِل و دٮ۪ماغس منٛز چھُ وقتُک امام، یہِ چھُ آبہٕ پیٚٹھۍ پکان۔ منٛزٕ باگ ووت، اَتہِ لوگُن روٗد۔ ییٚلہِ روٗد لوگُن، بس أمِس پیوٚو یاد پنُن دُکان۔ دوٚپُن، مےٚ چھِ ہیٚرِ چھتس پٮ۪ٹھ تھٲومٕژ صابن تاپس، سۄ کیٛاہ سا گژھِ سٲرٕے خراب۔ توجہ کٔرۍزیو عزیٖزو۔ یعنی أمِس یہِ امام سُنٛد خیال دِلہٕ منٛزٕ درٛاو، صابنہِ ہُنٛد خیال آو، توجہ کٔرۍزیو، یہِ لوٚگ پھٹنہِ۔ آ، ییٚلہِ پھٹنہِ لوٚگ، ہُمو ووٚنُس، دوٚپُس، ہے، امام سُنٛد ناو ہیوٚو، امام سُنٛد خیال اَن واپس، اَنُن امام سُنٛد خیال واپس، کھوٚت بیٚیہِ آبس پٮ۪ٹھ، وۄنۍ چھُ پکان۔ وۄنۍ وٕچھِو تُہۍ، وٲتۍ تَتھ خیمَس منٛز، یہِ چھُ واقعہ تُلٲنی، وٲتۍ تَتھ خیمَس نِش، یَتھ خیمَس منٛز تشریٖف فرما امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف۔ الصلوات۔ آ، محبت کیٛاہ گژھِ آسُن، اَسہِ کیٛاہ چھُ دِلس منٛز خیال، اَسہِ کیٛاہ کیٛاہ دِلس منٛز بسان۔ ییٚمہِ ساتہٕ یِم زٕ نفر، یہِ چھُ یِہوٚے شخص بیان کران، ییٚمہِ ساتہٕ یِم ژاے، بہٕ ہسا چھُس کلام بوزان، یِم چھِ امام سٕنٛدِس خدمتس منٛز عرض کران، مولا، فلٲنۍ شخص فلٲنۍ جایہِ ہُنٛد بڑٕ مشتاق تُہنٛدِس ملاقاتس۔ مگر امامن کیٛاہ فرمو؟ بس توجہ کٔرۍزیو، امامن کیٛاہ فرمو؟ ردوہ، ردوہ۔ یا کٔڑِو نہٕ واپس، کٔڑِو نہٕ واپس، بہٕ نہ دِمہٕ نہٕ أمِس ملاقات کینٛہہ۔ کیٛازِ؟ انہ رجل صابونی۔ یہِ کیٛاہ چھُ؟ یا چھُ مرد صابونی۔ أمِس نہ چھَنہٕ امام زمانہ سٕنٛز فکر کینٛہہ، بلکہِ أمِس چھِ پننہِ صابنہِ ہٕنٛز فکر۔ اَسہِ کۭژاہ امام زمانہ سٕنٛز فکر؟ توجہ کٔرۍزیو عزیٖزو۔ اَسہِ کۭژاہ امام زمانہ سٕنٛز فکر؟ اَسہِ کم خیالات وٕنکیٚس؟ یِہوٚے چھا محبت؟ یہِ چھا محبت؟ یقیناً۔ ییٚمہِ ساتہٕ أسۍ أزکِس معاشرس منٛز یہِ انتشار کیٛازِ؟ اَسہِ ما گژھِ انتشار آسُن؟ اَسہِ گژھِ انتشار آسُن؟ أسۍ گژھو منتشر آسٕنۍ؟ اَسہِ گژھِ پریشٲنی آسٕنۍ؟ کیٛازِ؟ سٲنِس روح دٮ۪ماغس منٛز گژھِ آسُن بٔسِتھ وقتُک امام۔ کیٛازِ اَسہِ چھُ محبت اہلِ بیت، أسۍ چھِ یژھان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس اجر عطا کرُن۔ اور اتہِ چھُنہٕ تصورٕے، اتہِ چھُنہٕ تصورٕے کہِ کانٛہہ گۄناہ آسہِ، کانٛہہ معصیت آسہِ۔ ہاں، حتیٰ مکروہ تہِ ہیٚکو نہٕ أسۍ تصورٕے کٔرِتھ، مکروہ۔ یعنی یُس نہٕ حرام چھُ کینٛہہ، سُہ حرام تہِ ہیٚکو نہٕ أسۍ تصورٕے کٔرِتھ۔ سُہ مکروہ تہِ ہیٚکو نہٕ أسۍ تصور کٔرِتھ۔ حرامٕچ چھَنہٕ کَتھٕے۔ کمن افراد؟ توے کٔرۍ کینٛہہ آیڈیل، کینٛہہ نموٗنہٕ کٔرۍ أمۍ اسلامن پیش، ییٚتٮ۪ن یہِ انسان وٕچھان واقعاً یہِ شہادت، یہِ فی سبیل اللہ، یہِ محبت اہل بیت علیہم السلامس منٛز پنُن زُو دیُن، پنُن وقت صرف دیُن۔ أسۍ کوٗتاہ صرف دِوان؟ یقیناً اگر ییٚمِس جنابس متعلق اسہِ یہِ مرحوٗمس متعلق یہِ مجلس چھِ آز منعقد کٔرمٕژ، مےٚ چھُ بارہا، یعنی بہٕ ونہٕ تِمن 5 ؤرین منٛز کوٗتاہ ملاقات چھُ مےٚ یِمن سۭتۍ گوٚمُت، اور ٲخری لٹہِ تہِ گوٚو یِمن سۭتۍ ملاقات، مےٚ باسان، 2 ؤری برونٛٹھ تقریباً گوٚو یِمن سۭتۍ ملاقات۔ بہٕ اوسُس بسہِ منٛز، لکھنؤ پٮ۪ٹھٕ الہ آباد تام اوسُس بہٕ یِمن سۭتۍ بسہِ منٛز۔ مگر تمہِ ساتہٕ تیٖتِس کالس تہِ رُکیو نہٕ أمۍ سُنٛد قلم کِہیٖنۍ تہِ۔ سٲری ٲسۍ چاے چیٚنہِ وسان، سٲری ٲسۍ بُتھ چھلنہِ یا کیٛاہ کرنہِ ٲسۍ وسان۔ بہٕ اوسُس بالکل، یِم ٲسۍ دٔچھِنۍ کِنۍ، بہٕ اوسُس کھووُرۍ کِنۍ بِہِتھ، تہٕ یہِ اوس لیکھان، یہِ اوس پنٕنۍ کٲم کران۔ یعنی وقت نہٕ ضایع کران کینٛہہ۔ یا زیارتس ٲسۍ یِم۔ أسۍ وٕچھو، ہمیشہِ دِل و دٮ۪ماغس منٛز اہلِ بیت علیہم السلامن ہٕنٛدۍ تصورات، خیالات۔ توے چھِ أسۍ وٕچھان کہِ یہِ علم امہِ سیٖنہٕ پٮ۪ٹھٕ ظٲہِر گژھان کہِ یِمو ساسن منٛز اشعار، مدح اہل بیت، مرثیہ خوانی یا ماجہِ متعلق اشعار مختلف، مثلاً یِم کتہِ چھِ یِوان؟ ییٚمہِ ساتہٕ یہِ خزانہٕ یتھ دِلس منٛز آسہِ، یقیناً اتہِ چھِ پتہٕ یہِ چشمہٕ ظٲہِر گژھان۔ مگر اتہِ چھُنہٕ، نہ چھُ وقتٕے ضایع، نہ چھُ گۄناہ، نہ چھُ، مےٚ کوٚر عرض کہِ مکروہ تہِ چھُنہٕ اتہِ۔ یہِ چھُنہ اَسہِ یِمنٕے، چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وٕچھو مثال، یُس مےٚ کوٚر عرض کوٚرمُت، اسلامن چھِ مثالہٕ پیش کَرِمَژ۔ اگر تۄہہِ یقیناً وٕچھُن آسہِ، یہِ محبت اہل بیت، یہِ شہادت فی سبیل اللہ، کٔرِو نظر میدان کربلاہس منٛز۔ کٔرِو نظر۔ حضرت ابوالفضل عباس علیہ الصلوۃ والسلام۔ کیازِ أکِس شاعر اہل بیت علیہ السلام سٕنٛز مجلس چھِ، أسۍ تہِ کرو آیت اللہ مامکانی علیہ الرحمہ سٕنٛدۍ اشعار۔ پتہٕ وٕچھو وقتہٕ کِس امام سُنٛد محبت کیٛاہ اوس ابوالفضل عباس علیہ السلام سُنٛد۔ نہ کہِ کانٛہہ وَنہِ ہے امام اوسُس بوے تہٕ اَدٕ اوسُس محبت۔ نہ۔ پتہٕ وٕچھو أسۍ تشبیہ کیٛاہ چھُ اتھ امامتس، أمِس مولاہس حضرت ابوالفضل عباس علیہ السلام۔ تۄہہِ آسہِ امہِ برونٛٹھ تہِ بوٗزمُت، مگر بہٕ کرٕ عرض، چوٗنٛکہِ یِم چھِ کینٛہہ اشعار، یِم چھِ واریاہ متبرک اشعار۔ یہِ چھُ تِمن رجزن ہُنٛد ترجمہٕ یِم ابوالفضل عباس علیہ السلامن تمہِ ساتہٕ بیان کٔرۍ، ییٚمہِ ساتہٕ تِمو گُر فراتس اندر ترٛوو۔ امہِ خٲطرٕ کہِ مےٚ چھِ حضرت سکینہ سٕنٛز مشق پوٗرٕ کرٕنۍ۔ بس عزادارو، اللہ تعالیٰ کٔرِنۍ أمِس مرحوٗمس غریقِ رحمت۔ مگر وٕچھِو تُہۍ، گۄناہ، معصیت، یہِ أسۍ وٕنکیٚس سٲنۍ جوان گژھن متوجہ روزٕنۍ۔ ادٕ وٕچھو أسۍ کربلا کیٛاہ چھُ، فلسفہ کربلا کیٛاہ چھُ، یہِ فلسفہ شہادت کیٛاہ چھُ، محبت اہل بیت کیٛاہ چھُ۔ آیت اللہ مامکانی بزبان حال بیان کران کہ کیٛاہ فرمو تمہِ ساتہٕ جناب ابوالفضل عباس علیہ السلام، ییٚمہِ ساتہٕ گُر ترٛووُن اتھ فراتس اندر، فرمون کربلا کعبۂ عشق است و من اندر احرام۔ کربلا کیٛاہ سا چھُ؟ یہِ چھُ عاشقن ہُنٛد قبلہٕ۔ قبلس سۭتۍ تشبیہ کران امامتس۔ ومن اندر احرام، اور بہٕ چھُس حالت احرامس منٛز۔ یِتھ پٲٹھۍ حاجی حجس منٛز حالت احرامس منٛز چھُ آسان، جناب ابوالفضل عباس علیہ السلام تہِ ونان، بہٕ تہِ حض چھُس وٕنکیٚس اتھ کعبس اندر، بہٕ چھُس وٕنکیٚس حالت احرامس منٛز۔ اور ییٚلہِ حالت احرامس منٛز آسہِ، اتہِ نہ غیبت، نہ اپُز، نہ کٲنٛسہِ تکلیف، نہ حتیٰ لۄکُٹ سے لۄکُٹ جانور مورے ٲسِن، أمِس ہٮ۪ککھ نہٕ ژٕ تکلیف واتنٲوِتھ، یہِ ہٮ۪ککھ نہٕ ژٕ مٲرِتھ، ییٚلہِ ژٕ حالت احرامس منٛز آسکھ۔ مگر ابوالفضل عباس علیہ السلام بزبان حال آیت اللہ مامقانی علیہ الرحمہ بیان کران، عزیزان گرامی، کربلا کعبہ عشق است و من در احرام، شد در این قبلہ عشاق دو تا تقصیرم۔ وۄنۍ چھُ تِمن وٕچھُن، یِم کھُلہِ عام گۄناہ چھِ کران۔ یِم حسین سٕنٛدۍ مانن وٲلۍ آسن، تِم آسن نہٕ گۄناہ گار، تِم آسن نہٕ اپُز ونن وٲلۍ، تِم آسن نہٕ غیبت کرن وٲلۍ، تِم آسن نہٕ بے حیا کینٛہہ، تِم آسن نہٕ بے دیٖن کینٛہہ، تِہنٛز نماز آسہِ نہٕ قضا گژھان کینٛہہ۔ اللہ اکبر۔ کیازِ؟ ونان ابوالفضل عباس، شد در این قبلہ عشاق دو تا تقصیرم۔ مےٚ گٔے اتھ عاشقن ہٕنٛدِس کعبس اندر، قبلس اندر گٔم زٕ خطا، یعنی گۄناہ کٔرِن زٕ تقصیر، زٕ تقصیر گٔے، زٕ خطا گٔے جناب ابوالفضل عباس علیہ السلام۔ مگر مخاطب کس؟ پننِس مولاس۔ وٕچھِو محبت، وٕچھِو اطاعت، اتھ محبتس سۭتۍ کیٛاہ اطاعت۔ مولا، زٕ خطا گٔم۔ بہٕ اوسُس طواف کران اتھ کعبس، ییٚلہِ زاو، زیارت کٔرٕن حضرت امام حسین علیہ السلام۔ اللہ اکبر۔ شد در این قبلہ عشاق دو تا تقصیرم۔ وۄنۍ کُس تقصیر کوٚر؟ نعوذ باللہ، جناب ابوالفضل عباس۔ گۄناہ ما کوٚرُن؟ تقصیر، یعنی خطا گوٚس۔ کیٛاہ خطا گوٚس؟ اللہ اکبر۔ دست من خورد به آبی که نصیب تو نشد۔ اے مولا، میٲنۍ اتھٕ رلے تتھ آبس سۭتۍ، یُس آب نہٕ ژےٚ نصیب سپدِ۔ کیازِ ییٚلہِ مشکیزا پوٗرٕ کٔرٕن، ییٚلہِ مشکیزا ترٲوٕن اتھ فراتس اندر، اللہ اکبر، اتھٕ رلے نہٕ آبس سۭتۍ۔ چشم من دید از آب روان تصویرم۔ اے میانہِ مولا، ییٚلہِ گُر فراتس اندر ترٛووُم، اتھ آبس پٮ۪ٹھ پیٚیَم نظر۔ ییٚلہِ زاس، تمہِ ساتہٕ کٔرٕم چٲنی زیارت۔ مگر ہاے افسوس، ییٚلہِ آبِ فراتس پٮ۪ٹھ نظر ترٛٲوٕم، اتہِ آیَم پنٕنۍ صورت اتھِ۔ مولا، بہٕ اوسُس یژھان امامتٕچ زیارت کرٕنۍ، بہٕ اوسُس یژھان ولایتٕچ صورت وٕچھٕنۍ۔ مگر کیٛاہ کرٕ مولا، ییٚلہِ فراتس اندر گُر ترٛووُم، امہِ آبہٕ پٮ۪ٹھٕ آیم پنٕنۍ تصویر، پنٕنۍ صورت آیم اتھِ۔ وۄنۍ ییٚلہِ حاجی احرامس اندر کینٛہہ خطا کرِ، عمداً کرِ نہٕ، سہواً گژھٮ۪س، أمِس چھُ کفارٕ دیُن۔ مگر ابوالفضل عباس ونان، مولا، بہٕ کیٛاہ دِمہٕ ییٚتہِ کفارٕ؟ مےٚ کیٛاہ چھُ؟ بہٕ کیٛاہ کرٕ قربان ییٚتہِ؟ حٲجی چھُ کٹھ قربان کران، کفارٕ دِوان، مال دِوان، مگر اے مولا، خیمہٕ گاہ کُن رُخ کٔرِتھ ونان، مولا، بہٕ کیٛاہ حض دِمہٕ ییٚتہِ کفارٕ؟ ہاں، زٕ چیٖز چھِم، زٕ خطا گٔم، یِم اتھٕ رلیم آبس سۭتۍ، یِم تِمو چشمو وٕچھِم صورت۔ باید این دست و دیده دهم قربانی، تاکه تکمیل شود حج من و تقدیرم۔ اے مولا، وۄنۍ نہ گژھن یِم بازو روزٕنۍ، نہ گژھن یِم اتھٕ روزٕنۍ، نہ گژھن یِم چشمہٕ روزٕنۍ۔ مولا، یِم اتھٕ تہِ گژھن قربان گژھٕنۍ۔ مولا، یِم چشمہٕ تہِ گژھن قربان گژھنہِ۔ آ، عزادارو، بس اللہ تعالیٰ کٔرِن أمِس مرحوٗمس غریق رحمت اور اَسہِ تہِ کٔرِن امام حسین علیہ السلام سٕنٛز شفاعت نصیب۔ مگر آ، عزادارو، یہِ اوس سٮ۪ٹھاہ سٮ۪ٹھاہ ٹوٹھ، سٮ۪ٹھاہ مُشکِل امام حسین علیہ السلام سٕنٛدِ خٲطرٕ۔ ییٚلہِ واپس درٛاو ابوالفضل العباس، خیمن منٛز چھُ العطش، العطش۔ جناب سکینہ تہِ چھُ آبس پیاران، جناب زینب کبریٰ چھِ پیاران، کیازِ ابوالفضل عباس چھُ آز۔ مگر مولا، مےٚ وعدٕ کوٚرمُت، اتھٕ گژھن قربان گژھنہِ، توے چھِ یِم زیارتس گٔمٕتۍ آسان۔ اللہ اکبر۔ اسہِ سارنٕے کٔرِن زیارت چاردہ معصوم نصیب۔ عزادارو، ییٚلہِ زیارتس صبح گژھان چھِ، گۄڈٕ چھِ أکِس جایہِ، أکسٕے شہیٖد سٕنٛز چھِ أسۍ ترٛٮ۪ن جایَن زیارت کران۔ چھِنہ؟ أکِس شہیٖد سٕنٛز، امام حسین سٕنٛز أکسٕے جایہِ زیارت، حضرت علی اکبر سٕنٛز أکِس جایہِ زیارت، حضرت علی اصغر سٕنٛز أکِس جایہِ زیارت۔ مگر ہاے، اَکوے شہیٖد میدان کربلاہس منٛز، یس سٕنٛز زیارت ترٛٮ۪ن جایَن، کیازِ أمۍ سُنٛد بدن ترٛٮ۪ن جایَن دفن۔ اللہ اکبر، اللہ اکبر۔ یہِ کُس حض شہیٖد؟ یہِ چھُ سون مولا باب الحوائج ابو الفضل العباس۔ اللہ اکبر۔ یس أکِس جایہِ اکھ بازوِ مبارک دفن، بیٚیِس جایہِ بیٛاکھ بازوِ مبارک دفن۔ اللہ اکبر۔ اور لبِ فرات بدنِ اطہر دفن۔ ہاں، عزادارو، عزادارو، بس اکھ جملہٕ کرٕ عرض۔ ییٚمہِ ساتہٕ ابو الفضل عباس درٛاو واپس خیمہٕ گاہ کُن، وۄنۍ آب واتناوُن، مگر اللہ، اکھ شقی ژوٗرِ روٗزِتھ وار کران، دٔچھِنۍ شانوِ مبارک قلم کران، ییٚلہِ برونٛٹھ کُن پکان، کھووُر بازوِ مبارک قلم کران۔ اللہ اکبر۔ برونٛٹھ پکان، دپان چشمہٕ مبارک زخمی گژھان، مگر اکھ وقت واتان، ییٚلہِ أکۍ شقیَن تیٖر لوے، کتھ لویُن؟ مشکیزے جناب سکینہ۔ کیازِ آب ہٮ۪تھ اوس نہ پکان ابو الفضل العباس۔ وۄنۍ ییٚمہِ ساتہٕ آب پیوٚو پتھر، لبِ فرات پیوٚو پتھر، یہِ آب، اللہ اکبر، گُرِس کوٚرُن اشارٕ، گُرِ واپس پھیر۔ وۄنۍ کیٛاہ ہٮ۪تھ گژھکھ خیمہٕ گاہ؟ جناب سکینہ چھِ پیاران۔ اللہ اکبر۔ اہلِ بیت چھِ آبس پیاران۔ مگر عزادارو، اتہِ آیت اللہ مامقانی علیہ رحمہ فرماوان، ییٚلہِ گُر واپس نیوٗ ابو الفضل العباس علیہ السلام، أکۍ شقیَن لوے سرِ اطہرس گُرس۔ اللہ اکبر۔ جناب ابو الفضل عباس سنبھلیو نہٕ وۄنۍ گُرِس پٮ۪ٹھ۔ اللہ اکبر۔ ییٚلہِ نہٕ گُرِس پٮ۪ٹھ سنبھلیو، عزادارو، اتہِ آیت اللہ مامقانی اکھ جملہٕ ونان۔ بس عزادارو، یہِ جملہٕ کرٕ بیان، تُہنٛز زحمت تمام۔ کیٛاہ بیان کران؟ دپان، ییٚلہِ ہیٚرِ پٮ۪ٹھٕ بۄن یی لاینہٕ انسان، أمۍ فطرتِ انسان چھُ، یہِ چھُ پنٕنۍ اتھٕ دِوان۔ چھُنہ دِوان؟ ییٚلہِ ہیٚرِ پٮ۪ٹھٕ بۄن یی لاینہٕ، یہِ چھُ اتھٕ دِوان۔ بس عزادارو، آیت اللہ مامقانی ونان، وا عباسا، وا عباسا۔ ییٚلہِ حضرت عباسس گُرس آو سرِ اطہرس، کمہِ آوال پیوٚو؟ بٕتھۍ کِنۍ آو پتھر لاینہٕ۔ مگر صدا لویُن پننِس مولاس، یا مولا، ولہٕ غلامن کوٚرنَے جان فدا۔ مگر ییٚلہِ حسین درٛاو خیمہٕ گاہ، بوزان پننِس مٲلۍ سٕنٛز صدا، اتہِ کیٛاہ وُچھُن؟ اتہِ وُچھُن أکِس جایہِ اکھ بازوِ مبارک ڈولان، برونٛٹھ پکان، بیٚیِس جایہِ بیٛاکھ بازوِ مبارک ڈولان۔ مگر اکھ صدا دِتُن، اے میانہِ عباس، اگر بازوِ مبارک ییٚتہِ چھُے ڈولان، پانہٕ کتھ جایہِ پیوٚو؟ ألا لعنة الله۔ سيعلم الذين ظلموا. فرات.